کیٛازِ أنۍتھَس بہٕ یور؟ وَن جلدی وَن۔ ژےٚ چھےٚ پَتہ مےٚ کیٛازِ أنمَکھ ژٕ یور؟ وَن۔ مےٚ دوٚپ بہٕ دِمہٕ ہا یہِ، بہٕ وَنَے ژےٚ شعر زٕ ترٛےٚ۔ آ، وَن۔ یہِ مےٚ دوٚپ، وۄنۍ اگر بہٕ ژےٚ فونَس پٮ۪ٹھ وَنہٕ ہا تہٕ مےٚ دوٚپ، بہٕ نہ اوسُس یَژھان کٲشِر پٲٹھۍ نٮ۪ٹَس کھالُن پَنُن پان۔ کینٛہہ۔ کیٛازِ مےٚ دوٚپ، نہ، چون کیریَر گژھِ نہٕ خراب گژھُن کینٛہہ۔ اَدٕ وَن وۄنۍ جلدی، لیٹ چھُم گژھان۔ سگریٹ جلے یا نہ جلے، جل جائے گا زور سے، لڑکی پھنسے یا نہ پھنسے، پھنسائے گا زور سے۔ اوہ، اوہ، ژٕ چھُکھ زبردست شعر وَنان۔ وۄنۍ کیٛاہ کَرو، چانہِ موٗجوٗب ٲسۍ وۄنۍ مےٚ شعر تہِ یاد کَرٕنۍ۔ اَدٕ أکِس شعرَس پٮ۪ٹھ أنۍ ژٕ مےٚ یور کِنہٕ بیٚیہِ تہِ نہ، بیٚیہِ تہِ چھِ، اَمہِ برونٛہہ تہِ چھِ واریاہ کینٛہہ۔ تُہۍ وَن تیٚلہِ۔ قلم قتل کرتا ہے، تلوار بدنام ہوتا ہے، لڑکا پیار کرتا ہے، لڑکی بدنام ہوتا ہے۔ اوہ، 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 ژٕ چھُکھ زبردست۔ مےٚ کَتہِ ٲس یہِ پَے؟ مےٚ دوٚپ اوترٕ ژےٚ چھُے فیس بُک پٮ۪ٹھ وٕچھمٕتۍ یِم شعر۔ ہے نہ، بہٕ کَتہِ وٕچھِ ہا فیس بُک پٮ۪ٹھ؟ مےٚ چھُ پٮ۪وان، مےٚ چھُ دِلَس منٛز وَزان، ہے۔ تیٚلہِ بوز کھا یورُک شعر۔ وَن تہٕ اَکھ ہا۔ مےٚ اوس درٛیٚیہِ دۄہہِ وارٕ وارٕ سڑک آسہِ أڑِتھ محبت آسہِ وَلہٕ ڈِزلٕکۍ پٲٹھۍ۔ تی ہے کوٚرُتھ وۄنۍ۔ تہٕ اَسہِ چھِ تھوٚمُت پرٛانہِ ارمانہ کرٛہِنۍ لُکھ آسہِ دیوانَے۔ بیٛاکھ شعر بوز کھا۔ ہے، بیٚیہِ تھاو کینٛژھا وَن تہٕ بہٕ تھاوٕ نا یاد۔ بالیر لگہِ کیٛاہ ڈیٖک کِس پھٮ۪رنَس، مےٚ لٔگِو بَے بَے ژوٗرِ ژَلنَس۔ بوٗزتھا وۄنۍ؟ آے بوز۔ اَدٕ کیٛاہ بہٕ نیرے تیٚلہِ، کِنہٕ ژےٚ چھُے بیٚیہِ کینٛہہ شعر وَنُن؟ نہ، وَلہٕ أسۍ ہے پَکو دۄنوَے وۄنۍ۔ نہ، نہ، بہٕ نیرے نا، وۄنۍ مےٚ گژھِ لیٹ تَوَے۔ نہ، پَکو، أسۍ ہے پَکو وۄنۍ دۄنوَے۔ نہ، مےٚ گژھِ لیٹ، بہٕ نیرے۔ اَدٕ کیٛاہ بہٕ نیرے۔ نہ، مےٚ گژھِ نا لیٹ گَرٕ۔ اَسا نیر، آے۔ بہٕ نیرے وۄنۍ تیٚلہِ۔ اَدٕ نیر تیٚلہِ۔ ہے، بیٚیہِ اَکھ مِنٹ، یوکُن وٕچھ ہے۔ کیٛاہ دٔلیٖل؟ ہو خۄدا صٲب، اوبر کر اوکُن یوکُن، بہٕ وٕچھا لَوَر میٛٲنۍ کوکُن گٔے۔ ہے، ژٕ چھُکھ زبردست شٲعری کران، اَدٕ کیٛاہ بہٕ نیرے تیٚلہِ۔ وَلہٕ، ژٕ ہیٚکہِ نا ؤنِتھ مےٚ نا ژٕ یہِ مےٚ سۭتۍ؟ نہ، نہ، بہٕ گژھٕ نہٕ وٕنکیٚنَس۔ پَکہِ وَلہٕ، وَلہٕ، کھال جہازَس، پَکہِ وَلہٕ۔ نہ، نہ، ضروٗری۔ پَکہِ وَلہٕ، ژٕ نَے چھَکھ نہٕ مانان میون زٕہٕنۍ۔ نہ، نہ، بہٕ نیرٕ وٕنکیٚنَس۔ اَکھ شعرا وَن تہٕ اَپٲری وۄنۍ۔ ترٛٹھ پیٚیہِ میٲنِس محبت کرنس، اچھا۔ لور چھِ وسان ہرنس منٛز۔ اچھا، اچھا، او، ژٕ چھُکھ زبردست شعر وَنان، مےٚ کَتہِ ٲس پَے؟ مےٚ نَے پَے ٲس ژٕ کیُتھ، بیٚیہِ کانٛہہ شعرا چھُے یاد؟ بیٚیہِ ٲسۍ واریاہ یاد، وۄنۍ کیٛاہ؟ وۄنۍ فِلمہِ ہُنٛد کَرے، کانٛہہ شعرا ما چھُے یاد؟ نہ، نہ، مےٚ نہ چھُنہٕ فِلمہِ۔ دودھ کا قرض چھا وٕچھمُت، دودھ کا قرض؟ مےٚ چھُ دودھ کا قرض تہِ وٕچھمُت۔ تَمیُک شعرا ما چھُے کانٛہہ یاد؟ نہ، بہٕ نہ چھُسے نہٕ سَنان تَتھ۔ شکتی کپوٗرُن کانٛہہ شعرا چھُے یاد؟ نہ، کِہیٖنۍ نہٕ۔ اَتہِ ژےٚ چھُے نا ہُہ یاد، آؤ بہنا آؤ۔ سُے شعر ؤنۍ ژٕ، ژٕ وَن پننہِ زبٲنۍ منٛز، آؤ بہنا آؤ، میری ٹانگ پہ بیٹھو۔ تُلو وَن۔ نہ، بہٕ نہ ہٮ۪کَے نہٕ سُہ ؤنِتھ۔ ہے، مےٚ چھُ چانہِ زبٲنۍ لگان مَزٕ۔ وۄنۍ مےٚ وَنیٛامَے نا، ژٕ کھَس مےٚ سۭتۍ اوٗرۍ تہٕ بہٕ کھالَتھ ژٕ اوٗرۍ۔ نہ، مےٚ وَن ژٕ یَتھ سۭتۍ، تَوَے بہٕ نیرٕ نا یَپٲری۔ ژٕ وَن، آؤ بہنا آؤ، میری جانگ پہ بیٹھو، نہ ٹانگ پہ بیٹھو، یہِ ژٕ وَنَکھ نا تہِ چَلہِ۔ وَن سا۔ یا یہِ، مےٚ تھوٚو ہیلی کاپٹرس تَلہٕ ٹینکی بٔرِتھ۔ مےٚ ووٚن مےٚ نا، ژٕ یہِ مےٚ سۭتۍ، ژٕ پھِرو بہٕ سٲرسٕے کشمیٖرس تہِ۔ یَتھ ایریاہَس منٛز ژٕ وَنَکھ، تَتھ ایریاہَس منٛز پَکناوَتھ ژٕ بہٕ۔ مےٚ دوٚپ، ژےٚ ما چھُے بندرگاہ گژھُن، تَوَے چھُے أنمٕژ تٔتی تیٖل ٹینکی۔ ژےٚ ما چھُے بندرگاہَس منٛز گوٚمُت؟ نہ، بندرگاہَس پٮ۪ٹھ نَے گژھٕ ہا نہٕ بہٕ کینٛہہ۔ مےٚ ووٚن چانہِ خٲطرٕ بیٚیہِ، او، ایران پٮ۪ٹھَے أنِم چانہِ خٲطرٕ ٹینکی تَتھ بٔرِتھ۔ چلو۔ تیٚلہِ قسم ہا۔ چٲنی قسم ہے۔ مےٚ چھُنہٕ یقیٖنٕے گژھان۔ تیٚلہِ وَن یہِ، شکتی کپوٗرَن وَن، آؤ بہنا آؤ، میری ٹانگ پہ بیٹھو، یہِ وَن پننہِ زبٲنۍ منٛز۔ نہ، بہٕ نہ ہٮ۪کہٕ نہٕ ؤنِتھ یہِ۔ ہے، نہ، یہِ چھُے ژےٚ وَنُن، اگر نہٕ ووٚنُتھ، بیٚہہ خۄدایَس حوالہٕ، بہٕ نیرَے۔ او، تیٚلہِ کَرَکھ نا مےٚ سۭتۍ۔ نہ، گۄڈٕنٮ۪تھ وَن ژٕ یِہوٚے جوک، یہِ جوکَے ووٚنُتھ نہٕ ژےٚ۔ آؤ بہنا آؤ۔ اچھا۔ میرے لیے تو گانا گاؤ۔ ہاں، ہاں، ژےٚ ووٚنُتھ تہٕ مےٚ چھُنہٕ وَنان لورِ لورِ، وۄنۍ چھُکھ وَنان بہنا دَفعہ گژھ مےٚ سۭتۍ، مےٚ ٲسۍ فون وون کَران دَفعہ گژھ۔ ہے، نہ، تَلَے مَتَے آس ژٕ کَران، تَلَے مَتَے آس ژٕ کَران۔